وچھ کرن کام سپیس چھ اس دین فیڈرس ٹھیک گڈ کرو سٹارٹ بنی لائن پہ یہ چھ واریہ اصل لون یت کر بہ تھوڑا بتھ نیبر ٹھیک یخ تہ مے واریہ اصل لون یت کر بہ تھوڑا نیبر ٹھیک ون اگر کرو یت تھس حظ یت تھس کرو ڈسائڈ کہ یت تھس کوس چھ کمزور لون یت اس ونن چھ ایکچولی بینچ کٹ سو تراو اس یت تھس حظ ترو مے یت پہ بینچ کٹ کر مے یخ سلیکٹ ٹھیک پت چھ یخ لن پت چھ یخ لن یخ لن ترام سودے یت پہ یتس اگر دمو نظر یتس زلنج نیران اکی ڈائریکشن پہ ٹھیک یت کرو کوشش کہ یخ کرم یت نبر گڈ گرے کر نبر کی یتس اگر دھیان دمو یخ لنڈ سے نزدیک پوائنٹ ٹھیک کر تمی نبر تک یت گیپ کریٹ یت لوٚن چھُ اسہِ یتھ پٮ۪ٹھ کہِ ییٚتھس تہِ چھُ یتھ أسۍ وَنان ییٚتھس چھُنہٕ یتھ کالر کٹ لوٚگمُت کِہینۍ تہِ اگر یتھ کالر کٹ آسہِ ہا لوٚگمُت ییٚتھس آسہِ ہا نہٕ یِتھ پٲٹھۍ یتھ یِم زٕ لنجہِ أکسٕے پوینٹس پٮ۪ٹھ درامژٕ کِہینۍ تمہِ موٗجوٗب چھِ کرٕنۍ کوٗشِش ییٚتھس ییٚلہِ لٔنڈ آسہِ یژھو نٮ۪بر کرٕنۍ تتہِ چھِ کرٕنۍ پوٗرٕ تیٚلہِ سۄ نٮ۪بر یتھ أسۍ وَنان چھِ تھِن آوُٹ وۄنۍ چھُ اَسہِ لیٖڈر لیٖڈرس چھِ کرٕنۍ کوٗشِش کہِ اَسہِ کَتتھس چھِ لنجہِ ضوٚرتھ فار ایٚگزامپٕل اگر اَسہِ بۄن چھِ لنجہِ ضوٚرتھ تیٚلہِ وَسہِ یہِ کٹ بۄن بۄن اگر اَسہِ لنجہِ چھِ ہیٚور ضوٚرتھ تیٚلہِ کھسہِ کٹ ہیٚور ہیٚور ٹھیٖک اَسہِ چھِ فِلحال بۄن لنج لنجہِ ضوٚرتھ تَمہِ مطلب گوٚو یتھ دِمہٕ بہٕ کہِ ییٚتھس دِمہٕ بہٕ یتھ سیٚودُے گول کٹ یورٕ حظ اوس لنڈ اکھ حظ ڈاکٹر صٲب ہور کَنِچ اکھ اَتھ تہِ ترٛاووس یہِ تہِ بَنیو بِزٲتی چھِ ییٚمہِ ساتہٕ أسۍ یہِ چھِ کران یَتھ چھِ أسۍ وَنان ایپِکل ڈامِنَنس چھِ یَتھ کران أسۍ نٮ۪بر تِکیازِ یُس یہِ رِجن چھُ آسان یَتھ منٛز چھِ زیادٕ پَہم آسان کَنسنٹریشن آکسیٖجنٕچ آکسیٖجن کیاہ چھُ کران کٲم یہِ چھُ کُلِس دِوان گروتھ یَتھ أسۍ وَنان چھِ لانگِچوٗڈنل گروتھ لانگِچوٗڈنل گروتھ مطلب گوٚو ہیٚور کُنُے ٹھیٖک یَتھ چھُس کوٗشِش کران بہٕ کرٕ یَتھ یہِ ایپِکل ڈامِنَنس نٮ۪بر تَمہِ مطلب گوٚو بہٕ چھُس آکسیٖجن لیول یَتھ کَم کران تہٕ یَتھ گژھِ کٲم یَتھ پھَٹن یِم لیٹرل باڈیٖز یِہوے چھُ مُدا تہٕ مۄقصد ییٚمیُک آسان یِم ہیٚتھ چھِ کران حظ یَتھ چھِ بینڈِنٛگ کَرٕنۍ ٹھیٖک ییٚمہِ آیہِ چھِ رَٹٕنۍ لنجہِ یَتھ ییٖژاہ یَتھ بینڈِنٛگ گژھِ تیٖژاہ گژھِ اَسہِ کَچ کَنچی چھِ اَسہِ تیٖژاہ پَتہٕ کَم لاگٕنۍ کہِ ییٚمہِ آیہِ چھِ اَسہِ رَٹُن یہِ کوٗشِش تِکیازِ یہِ چھُ ٹرٛپٕل وَنَس چھُ واریاہ اَصٕل پوٹینشَل آسان مگر کوٗشِش چھِ کَرٕنۍ کہِ یہِ چھُ اَسہِ کاپہِ رَٹُن کاپہِ مطلب کیٛاہ گوٚو یَتھ گژھِ وِجٹیٹِو گرٛوتھ زیادٕ تَمی موٗجوٗب چھِ اَتھ بینڈِنٛگ کَرٕنۍ تہٕ بینڈِنٛگ سۭتۍ گژھِ اَتھ وِجٹیٹِو گرٛوتھ تہِ کَم دوٚیِم چیٖز اَتھ گژھِ ہن بالِنٛگ لنٛجہِ تہٕ اَتھ نیرن ژوٗنٛٹھۍ اَسہِ جلدی یِہوے چھُ مُدا تہٕ مقصد اَمیُک بینڈِنٛگ ہُنٛد آسان